کنسالڈیٹ ورکر حظ کٲم کران پارٹ ٹایم ورکر کٲم کران کُنوُہ شیٚتھ تہٕ شُنَمتہٕ پٮ۪ٹھ حظ سٲنۍ پریس کانفرنس چھِ امہِ غرضہٕ غایتہٕ موٗجوٗب حظ یُس مِنِمم ویجز ایکٹ گورمینٹن یا ہر کُنہِ ڈِپاٹمینٹن اِمپلمینٹ کوٚر 2014 منٛز ہر کُنہِ ڈِپاٹمینٹن اِمپلمینٹ کوٚر یا یو نوٚو 570 رۄپیہِ ہُررایکھ ہر کُنہِ ڈِپاٹمینٹس مگر مےٚ چھُنہٕ یہِ سمجھ یِوان کہِ ہیلتھ ڈِپاٹمینٹس سۭتۍ کیازِ چھُ سوتیلی ماہ کا سلوک گژھان ہر وِزِ ہر رنگ چھُ گژھان ہیلتھ ڈِپاٹمینٹس سۭتۍ سوتیلی ماہ کا سلوک وۄنۍ چھُ اَسہِ پریس کانفرنس امہِ غرضہٕ موٗجوٗبن کہِ تھٲومٕژ 17 مئی پٮ۪ٹھ گژھِ سون پروٹیسٹ کنٹِنیو چالو سُہ چھُنہٕ پتہٕ پاے ییٚمہِ کِنۍ زہر آسہِ اتھن منٛز سیوٚد سُسایڈ کرنہٕ خٲطرٕ چھِ أسۍ وۄنۍ تیار کیازِ وۄنۍ چھُنہٕ کٕہٕنۍ بوزٲنی سون أسۍ چھِ ایل جی صٲبس کرِ اَسہِ اپیٖل پنٕنِس ییٚمِس کٔمِشنر ہیلتھس کرِ اَسہِ اپیٖل مگر کِہینۍ چھُنہٕ اَسہِ اندان چھُنہٕ اَسہِ کِہینۍ وۄنۍ چھِ أسۍ موتبان کران ییٚمہِ پریس کانفرنسٕکۍ ذٔریعہٕ ایل جی ایڈمنسٹریشنس أسۍ چھِ موتبان اپیٖل کران تٔمِس کہِ 15 تانۍ کٔرتو سون مسلہٕ حل تہٕ اَسہِ کٔرۍ تو مِنِمم ویج ایکٹ کِس دٲیرس منٛز بیٚیہِ کٔرتو اَسہِ لیگلایزیشن نتہٕ چھِ أسۍ 17 پتہٕ تمام بھوٗک ہرتال کرنہٕ خٲطرٕ تیار سُہ آسہِ سون یہِ حظ پروٹیسٹ کنٹِنیو سُہ چھُنہٕ اَسہِ پاے کۭتِس کال روزِ کۭتیاہ مرن تَمیُک ذِمہٕ دار چھُ یہِ حظ یہِ گورنر ایڈمنسٹریشن یوٗ ٹی ایڈمنسٹریشن بیٚیہِ چھُ کٔمِشنر ہیلتھ تَمیُک ذِمہٕ دار مگر پنٕنِس ڈایریکٹر صٲبس چھِ أسۍ شُکرِیہ کران کہِ یُتھ ڈایریکٹر صٲب ایٖماندار ڈایریکٹر صٲب ییٚمۍ ظٲلمن ہِنٛدۍ جڑ لٔگۍ مِٹاونہِ کہِ مےٚ چھُ باسان پٔزۍ پٲٹھۍ بَنایہِ نوٚو ہیلتھ نوٚو ییٚمۍ وَنان چھِنہ نوٚو کشمیٖر مگر مےٚ چھُ باسان نوٚو ہیلتھ بَنایہِ یہِ کہِ أمۍ بُڑٲے وُہو ؤرۍیو پٮ۪ٹھ تِم ظٲلِم یِم یِمن پٮ۪ٹھ ٲسۍ یِم یِمن ستاوان ٲسۍ مگر ہیر سیکٹریٹ منٛز چھُنہٕ اَسہِ وٕنہِ مدد مِلان کِہینۍ کہِ ییٚمہِ کِنۍ أسۍ ہرتالس پٮ۪ٹھ 17 مئی پٮ۪ٹھ چھِ کنٹِنیوسلی تہٕ زہر کھٮ۪نہٕ خٲطرٕ سُسایڈ کرنہٕ خٲطرٕ چھِ أسۍ وۄنۍ تیار اَمیُک ذِمہٕ دار چھِ ایل جی ایڈمنسٹریشن تہٕ ایڈمنسٹریٹِو ڈِپاٹمینٹ ہیلتھ